ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پتھ کُن ٲسۍ أسۍ سبق پران ماچھ تُلُر۔ آز کرو أسۍ تَمِچ مشق۔ تہٕ گۄڈٕنیُک یُس سوال چھُ تَمیُک، سُہ چھُ لفظ تہٕ معنی، سُہ پوٚر اَسہِ پتھ کُن۔ تہٕ آز کرو أسۍ دوٚیِم سوال، جواب لیکھِو۔ جواب گوٚو، گۄڈٕنیُک سوال چھُ اَسہِ، لینگسٹراٹ ہایو کِتھ کٔنۍ چھُ یِوان بناونہٕ؟ تہٕ یُس یہِ لینگسٹراٹ ہایو چھُ، یعنی یُس لینگسٹراٹن بنایو ماچھ گن، سُہ کِتھ پٲٹھۍ چھُ یِوان بناونہٕ؟ جواب، لینگسٹراٹ ہایو چھُ لٔکرِ سۭتۍ تیار یِوان کرنہٕ۔ یعنی یہِ کَمہِ سۭتۍ چھُ یِوان تیار کرنہٕ؟ لٔکرِ سۭتۍ۔ یَتھ منٛز پھر ہَچوٮ۪ن چوکاٹھن پٮ۪ٹھ بناونہٕ چھُ یِوان۔ تہٕ اَتھ منٛز یُس پھر چھُ آسان، سُہ چھُ یِوان کَتھ پٮ۪ٹھ بناونہٕ؟ ہَچوٗ چوکاٹھ چھِ یِوان بناونہٕ، تٔتھۍ پٮ۪ٹھ چھُ یِوان پَتہٕ پھر بناونہٕ۔ یِم چوکاٹھ چھِ نٮ۪بر تہِ یِوان کَڑنہٕ تہٕ بدلاونہٕ تہِ یِوان۔ یعنی یِم چوکاٹھ یِم چھِ، تِم ہٮ۪کوکھ أسۍ نٮ۪بر تہِ کٔڑِتھ، تِم ہٮ۪کوکھ أسۍ بدلٲوِتھ تہِ۔ وۄنۍ چھُ سوال نمبر 2، رٲنۍ چھا گنٕچ راے کِنہٕ موج؟ تہٕ اَتھ گوٚو جواب، رٲنۍ چھےٚ گنٕچ موج۔ ترٛیٚیِم سوال چھُ، ماچھ تُلرٮ۪ن کُس چھُ مول؟ اَتھ لیکھو أسۍ جواب، ماچھ تُلرٮ۪ن ہُنٛد مول چھُ ڈرٛون، ییٚمِس بیٚہوال تُلر تہِ وَنان چھِ۔ ژوٗرِم سوال چھُ، کارکُن تُلرِ کَمہِ وٲنٛسہِ پٮ۪ٹھ چھےٚ ہٮ۪وان ویوٗر سوٚمبراوُن؟ یعنی یِم کارکُن تُلرِ آسان چھِ، یِمَن کُس وٲنٛس چھُ، ییٚمہِ ساتہٕ یِم شروٗع کران چھِ ویوٗر سوٚمبراوُن؟ جواب چھُ، کارکُن تُلرِ چھِ 2-3 ہفتن ہٕنٛزِ وٲنٛسہِ منٛز ویوٗر سوٚمبراوُن ہٮ۪وان۔ یعنی ییٚمہِ ساتہٕ یِمن 2-3 ہفتن ہٕنٛز آسان چھِ وٲنٛس، تَمہِ ساتہٕ چھِ یِم پتہٕ ہٮ۪وان ویوٗر سوٚمبراوُن۔ پٲنٛژِم، کارکُن تُلرِ کٕم کامہِ چھےٚ کران؟ یعنی یِم کارکُن تُلرِ آسان چھِ، یِم کٕم کامہِ چھےٚ کران؟ جواب گوٚو، کارکُن تُلرِ چھےٚ سٮ۪لہٕ صاف کران، لاروا کھیاوناوان، ہایوٕچ صفٲیی کران، موم تراوان، پھر بناوان، ماچھِ منٛزٕ ہُریمانہٕ آب ہۄکھناوان، گنٕچ رٲچھ کران، گن ہوادار بناوان، یوٗر سوٚمبراوان، آب تہٕ تُلرِ مایہِ اَنان۔ سٔتِم سوال چھُ، بیٚہوال تُلرِ کیٛازِ چھےٚ بعضے گنہٕ منٛزٕ کٔڑِتھ یِوان ژھٕننہٕ؟ تہٕ اَتھ گوٚو جواب لیکھُن، بیٚہوال تُلرِ چھےٚ بعضے گنہٕ منٛزٕ خوراکٕچ کٔمی گژھنہٕ کِس صوٗرتس منٛز کٔڑِتھ یِوان ژھٕننہٕ۔ سٔتِم سوال چھُ، ماچھ تُلرٮ۪ن ہُنٛد کیٛاہ فٲیدٕ چھُ اِنسانَس؟ کہِ اِنسانَس کُس فٲیدٕ چھُ ماچھ تُلرٮ۪ن ہُنٛد؟ اَتھ گوٚو لیکھُن جواب، ماچھ تُلرِ چھِ اِنسانَس ماچھ دِوان۔ یہِ ماچھ چھُ واریاہَن بٮ۪مارٮ۪ن علاج۔ کینٛہہ لوٗکھ چھِ ماچھُک کارٕبار کران تہٕ پَنُن اوزکہٕ چلاوان۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ ترٛیٚیِم سوال چھُ، خٲلی جایہِ بٔرِو۔ رٲچھ راوَٹھ، لۄکٕٹۍ لاروا، رٲنۍ، ہایو، خانن صفٲیی کران، 10، وٲنٛسہِ ہٕنٛزٕ، 6 دۄہ تامچہِ وٲنٛسہِ ہٕنٛزٕ۔ تہٕ وۄنۍ چھِ یِمنٕے لفظ بَرٕنۍ اَسہِ یِمَن خٲلی جایَن۔ أکِم چھُ، 1 پٮ۪ٹھٕ 3 دۄہَن تامچہِ وٲنٛسہِ ہٕنٛزٕ تُلرِ چھےٚ خانن صفٲیی کران۔ یعنی ییٚتہِ اوس لیکھِتھ خانن صفٲیی کران، یِہوٚے بوٚر اَسہِ اَتھ خٲلی جایہِ۔ دوٚیِم، 3 پٮ۪ٹھٕ 6 دۄہ تامچہِ وٲنٛسہِ ہٕنٛزٕ تُلرِ چھےٚ زِٹھۍ لاروا رچھان، یعنی 6 دۄہ تامچہِ وٲنٛسہِ ہٕنٛزٕ، یعنی یُس ییٚتنَسٕے اوس پٮ۪ٹھ کَنۍ 6 دۄہ تامچہِ وٲنٛسہِ ہٕنٛزٕ۔ پَتہٕ چھُ ترٛیٚیِم، ترٛیٚیِم چھُ 6 پٮ۪ٹھٕ 10 تامچہِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ لۄکٕٹۍ لاروا رچھان۔ تہٕ یعنی 6 دۄہ پٮ۪ٹھٕ تہٕ 10 دۄہَن تام ہٕنٛز وٲنٛسہِ ہٕنٛز یِم آسان چھِ تُلرِ، تِم چھِ کٕمَن رچھان؟ یِم لۄکٕٹۍ لاروا آسان چھِ۔ تہٕ ژوٗرِم چھُ، 8 پٮ۪ٹھٕ 12 دۄہَن تامچہِ وٲنٛسہِ ہٕنٛزٕ تُلرِ چھِ کھیٛاوان، کھیٛاوناوان، چاوناوان۔ تہٕ یِم 8 پٮ۪ٹھٕ 12 دۄہَن تامچہِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ آسان، تِم چھِ یِمَن کھیٛاوناوان، چاوناوان۔ پوٗنٛژِم، 11 پٮ۪ٹھٕ 18 دۄہَن تامچہِ وٲنٛسہِ ہٕنٛز تُلرِ چھےٚ ہایو صاف کران۔ تہٕ دَپان، یِم 11 پٮ۪ٹھٕ آسان چھِ کٔژ تام؟ 18 دۄہ تام، تِم چھِ کران ہایوٕچ صفٲیی، ہایو تھاوان صاف۔ شیٚیِم، 18 دۄہ پٮ۪ٹھٕ 20 دۄہ تامچہِ وٲنٛسہِ ہٕنٛز تُلرِ چھےٚ ہایوٕچ رٲچھ راوٕٹھ کران۔ یعنی یُس ہایِو چھُ، اَمِچ رٲچھ راوَٹھ چھِ کران کٕم تُلرِ؟ یِمہٕ 18 پٮ۪ٹھ آسان چھِ 20 دۄہ تام چہِ وٲنٛسہِ ہٕنٛزٕ۔ تہٕ اَمہِ پتہٕ چھُ اَسہِ بۄنہٕ کنہِ دِنہٕ آمژن تُلرٮ۪ن مُتعلق لیکھِو ژور ژور جملہٕ۔ یعنی یِمن مُتعلق چھِ اَسہِ لیکھٕنۍ ژور ژور جملہٕ۔ أکِم چھِ کارکُن تُلرِ، دوٚیِم چھِ رٲنۍ، ترٛیٚیِم چھِ بیٚہوال تُلرِ۔ أکِم گوٚو کارکُن تُلرِ۔ یِم چھِ بے پھل مادٕ، یعنی بے پھل مادٕ گٔے تِم، یعنی یِم چھِنہٕ پتہٕ ہٮ۪کان، یِم چھِنہٕ ٹھوٗل ووٗل ہٮ۪کان ترٛٲیِتھ کینٛہہ۔ گنہٕ سارے کامہِ چھِ یِمے تُلرِ أنٛزراوان، یعنی یِمے تُلرِ چھِ کران گنٕچ سارے کامہِ۔ کامہِ کالس منٛز چھِ کارکُن تُلرٮ۪ن ہٕنٛز وٲنٛس 7 ہفتہٕ۔ تہٕ دَپان، ییٚمہِ ساتہٕ کامہِ کال آسان چھُ، ییٚمہِ ساتہٕ یِمن کٲم آسان چھِ، تَمہِ ساتہٕ چھِ یِہٕنٛز وٲنٛس آسان 7 ہفتہٕ۔ یِمہٕ چھِ گۄڈٕنِکۍ 3 ہفتہٕ گنس اندر تہٕ باقٕے 4 ہفتہٕ نٮ۪بر کٲم کران۔ دَپان، یِم چھِ گۄڈٕنِکۍ 3 ہفتہٕ کران کَتہِ کٲم؟ گنس اندر، تہٕ پتہٕ باقٕے 4 ہفتن چھِ یِم نٮ۪بر کران کٲم۔ تہٕ دوٚیِم چھےٚ رٲنۍ۔ رٲنۍ چھےٚ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلٕر، یعنی یہِ چھُ سُہ وٲحِد کُنی مادٕ تُلٕر آسان یُس ٹھوٗل ترٛاوان چھِ۔ یہِ چھِ باقٕے تُلرٮ۪و کھۄتہٕ بٔڑ آسان، یِم باقٕے تُلرِ چھِ آسان تِمو کھۄتہٕ چھِ یہِ بٔڑ آسان۔ أمۍ سُنٛد سیٖنہٕ چھُ کارکُن تُلرِ ہٕنٛدِ کھۄتہٕ بوٚڑ آسان، مگر بیٚہوال تُلرِ کھۄتہٕ لۄکُٹ۔ تہٕ دَپان، أمۍ سُنٛد سیٖنہٕ چھُ آسان کٔمۍ سٕنٛدِ کھۄتہٕ بوٚڑ؟ کارکُن تُلرِ ہٕنٛدِ کھۄتہٕ، مگر یُس بیٚہوال تُلٕر آسان چھِ، تٔمۍ سٕنٛدِ کھۄتہٕ چھُ آسان أمۍ سُنٛد سیٖنہٕ لۄکُٹ۔ رٲنۍ چھِ گنس منٛز دۄیہِ قٕسمہٕ ٹھوٗل ترٛاوان۔ تہٕ دَپان، یُس یہِ وۄنۍ آسان چھِ رٲنۍ، یہِ چھُ کیٛاہ کران؟ یہِ چھُ ترٛاوان گنس منٛز کٔژَن قٕسمَن ہٕنٛدۍ ٹھوٗل؟ دۄن قٕسمَن ہٕنٛدۍ ٹھوٗل۔ پَتہٕ چھُ ترٛیٚیِم، بیٚہوال تُلرِ۔ بیٚہوال تُلرِ چھِ تِمو ٹھوٗلو پٮ۪ٹھٕ پٲدٕ گژھان، یِم نہِ بٲجراونَے چھِ آسان۔ تہٕ دَپان، یِم چھِ گژھان تِمو ٹھوٗلو منٛز پٲدٕ، یِم نہِ باجراونَے، یعنی یِم کیٛاہ چھِ آسان؟ اَنفٔٹِلایزٕڈ۔ یِم چھِ رانہِ ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ، مگر کارکُن تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیٖٹھۍ آسان۔ دَپان، یِم چھِ آسان رانہِ ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ، مگر یِم کارکُن تُلرِ چھِ آسان، تِہِنٛدِ کھۄتہٕ چھِ یِم آسان زیٖٹھۍ۔ یِم چھِنہٕ کانٛہہ کٲم کران، بلکہِ باقٕے تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ کھٮ۪وان۔ کٲمہ چھِنہٕ یِم کران کینٛہہ، مگر باقٕے تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ چھِ کھٮ۪وان زیادٕ۔ بیٚہوال تُلرِ چھِ گنس منٛز گرمی پٲدٕ کران، تہٕ یِم بیٚہوال تُلرِ آسان چھِ، یِم چھِ گنس منٛز کیٛاہ کران؟ گرمی پٲدٕ۔ تہٕ یِتھ پٲٹھۍ گوٚو اَسہِ اوٚتام یہِ ژورَن سوالَن تام مُکمل، تہٕ اِنشاء اللہ پوٗنٛژِم سوالہٕ پٮ۪ٹھ برٛونٛہہ کُن کرو أسۍ آیندٕ۔ توٚتام دِیِو اِجازت، خدا حافظ۔